أزِچ مجلس یۄس چھِ ییٚتٮ۪تھ آراستہٕ سپدان، یہِ مجلس چھِ J&K Academy of Art, Culture and Language کہِ طرفہٕ آراستہٕ ییٚتہِ سپدان، تہٕ اَتھ چھُ اتواس صمد میٖر فاوُنٛڈیشنُک، تہٕ بیٚیہِ چھُ آز حظ چھُ ییٚتہِ ؤریُک وۄرُس یِوان مناونہٕ صمد میٖر صٲبنِس آستانہِ مُبارکس پٮ۪ٹھ۔ أسۍ چھِ پرٛٮ۪تھ ؤری یِوان یوٚتَتھ، آز تہِ وٲتۍ أسۍ یوٚتَتھ۔ آسُن اکھ اَن پَڑھ شخص کوٚتَتھ چھُ ووتمُت، کیٛازِ تِمو چھُنہٕ ژاٹہٕ حال تہِ وٕچھمُتُے۔ عٲری کش، اصلی عٲری کش اوسمُت۔ تہٕ کوٚتَتھ وٲتۍمٕتۍ چھِ یِم؟ تہٕ یہِ چھُ یِہُنٛد روحٲنیت، یِہُنٛد آسُن، یِہُنٛد مقصد تہٕ مُدعا چھُ ییٚمیُک یِہوٚے، ییٚمہِ مجلس ہُنٛد، کہِ ییٚتٮ۪تھ چھُ منظوٗم کلام یُس تہِ صمد میٖر صٲب رحمتہ اللہ علیہ سُنٛد چھُ، تہٕ سُہ لُکن تامَتھ واتناوُن، تِمن مُحِبن تام، شایقیٖنن تام، یِم ییٚتٮ۪تھ آز بڑٕ لولہٕ سان، چِکچاو سان وادی ہٕنٛدیو مُختٔلِف ضلعو پٮ۪ٹھٕ آمٕتۍ چھِ۔ أزکہِ ییٚمہِ مجلس ہُنٛد کُلہُم مُدعا مقصد چھُ یہِ کہِ یۄس نوجوان پُے وٕنکٮ۪ن چھِ، تہٕ سۄ نوجوان پُے رٲغِب کرٕنۍ صوٗفیتس کُن۔ ییٚلہِ وٕچھو، صمد میٖر صٲبن، بخشی صٲبن اوس اَکہِ دۄہ کوٚرمُت مُشاعرٕ اکھ، تَتھ تھوٚوُن، اما اَسہِ کیٛازِ تھوٚوُکھ گامُک اکھ پٮ۪ٹھٕ صدٕر؟ صمد، أمۍ ییٚلہِ کلام پنُن پوٚر، تٔتی چھُ یِمو لیوٗکھمُت تَمی ساتہٕ۔ یہِ چھُ نوموٗشی نِش اوسمُت مُشاعرٕ بخشی صٲبنِس دورس منٛز۔ تٔتی ووٚن یِمو سُہ "پڑھ پڑھ کے گیا، پتھر لکھ لکھ کے گیا"۔ پیغام چھُ صوٗفیتُک؟ چھُ اَکوے پیغام، سُہ گوٚو بٲے بنٛدُت تہٕ مِلژار۔ اتھواس بین چھُنہٕ ییٚتہِ کینٛہہ، مذہب و ملت چھُنہٕ ییٚتہِ الگ الگ کینٛہہ۔ ییٚتہِ چھِ سارنٕے ناد، تہٕ یُس یژھان آسہِ، یَس ییٚتیُک ناد آسہِ بُنیٲدی، تہٕ سُہ واتہِ نہٕ یِمن مجلسن منٛز۔ پنہٕ ییٚتہِ یِم لسان بسان اَسے سۭتۍ، کیٛازِ أسۍ چھِ یِمن ہمسایہِ۔ یِمن حظ زاے ژور بچہِ۔ یِتھ پٲٹھۍ زن برونٛہہ کالہِ اوس، پتھ وقتس منٛز اوس یِوان یِم عُرس مناونہٕ، نہ صرف صمد میٖر صٲبنِسٕے آستانہِ عالیہس پٮ۪ٹھ، بلکہِ باقین جاین تہِ۔ تمہِ نِش چھُ آز ڈِفرنس گٔمٕژ تتھ پٲدٕ۔ تِم اقدام تُلٕنۍ تہٕ نٔو پُے یی تیٚلہِ اَسہِ کُنتھ، ییٚلہِ پرٛٲنۍ پُے پنُن پان آسہِ۔ یِہوٚے تھلہِ تھلہِ، یِہوٚے کَرِ کر خٲرات۔ تَنہٕ نار دٔزار وَلہِ، یِہوٚے کَرِ کر خٲرات۔ یِہوٚے وُچھمَے تھلہِ تھلہِ، یِہوٚے کَرِ کر خٲرات۔ السلام ورحمۃ اللہ وبرکاتہ۔ آز کیٛازِ چھِو تُہۍ یور تشریٖف اَنان؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز حض چھُ ییٚتہِ ؤریُک وۄرُس یِوان مناونہٕ صمد میٖر صٲبنِس آستانہِ مُبارکس پٮ۪ٹھ۔ أسۍ چھِ پرٛٮ۪تھ ؤری یِوان یوٚتَتھ، آز تہِ وٲتۍ أسۍ یوٚتَتھ۔ اگر وٕچھو، بہٕ حض اوسُس صمد میٖر صٲبنِس گرس سۭتۍ وابستہٕ، تَتھ چھِ وجہ واریاہ، کیٛازِ اَسہِ اوس یِہُنٛد فرزند پٹھوٲرۍ۔ بہٕ اوسُس یِہُنٛد گرٕ گژھان، صمد میٖر صٲبُن گرٕ، بہٕ زانَکھ یِم سٲری حض گرٕکۍ۔ اگر وٕچھو، صمد میٖر صٲبُن آسُن، اکھ ان پڑھ شخص کوٚتَتھ چھُ ووتمُت، کیٛازِ تِمو چھُنہٕ ژاٹہٕ حال تہِ وٕچھمُتُے۔ عٲری کش، اصلی عٲری کش اوسمُت۔ تہٕ کوٚتَتھ وٲتۍمٕتۍ چھِ یِم؟ تہٕ یہِ چھُ یِہُنٛد روحٲنیت، یِہُنٛد آسُن، یِہُنٛد بجر۔ دَپان یِہُنٛد مول چھُ اوسمُت نمبل ہارکُے خٲلق میٖر، سُہ تہِ چھُ اکھ شٲعر اوسمُت حض۔ پتہٕ چھُ ووٚتھمُت سُہ نروُر، تتہِ چھُ تِمو کوٚرمُت نیتھٕ تہٕ زامٕتۍ چھِکھ ترٛےٚ بچہِ، صمد میٖر، محمد میٖر تہٕ رحیٖم میٖر۔ پتہٕ چھِ 25 ؤرین ٲسمٕتۍ صمد میٖر صٲب نروَرِ۔ اتی کیٛاہ حض بوٗز یِمو بٹہٕ مالنہِ چھُ کُس تامَتھ صوٗفی قلندر حبیٖب چھان۔ تٔمِس چھُ اوسمُت ناو حبیٖب چھان۔ روٚٹ یِمو تُہُنٛد دامنہٕ تہٕ روٗدۍ تُہٕنٛدۍ مٔریٖد، بنے تُہٕنٛدۍ مٔریٖد یِم۔ روٗدۍ تٔمِس پتہٕ پتہٕ پکان۔ 25 ؤری گُزٲرۍ یِمو حض جناب نروٲرِس منٛز۔ تتہِ پتہٕ کھٔتۍ یِم پنُن مٲلۍ وطن۔ روٗدۍ پتہٕ ییٚتی یِم لسان بسان اسے سۭتۍ، کیازِ أسۍ چھِ یِمن ہمسایہِ۔ یِمن حض زاے ژور بچہِ صمد میٖر صٲبس، لڑکی زٕ تہٕ لڑکہٕ زٕ۔ لڑکہٕ زٕ گُزرے، وٕنکیٚس چھِ تِہنٛدۍ بچہِ، لڑکی أکِس اوس کوٚرمُت صفا کدلہٕ، بیٚیِس اوس کوٚرمُت کرٛیٚمہِ شہرس منٛز۔ تِہنٛدۍ بچہِ تہِ چھِ وٕنکیٚس حیات۔ ییٚلہِ وٕچھو صمد میٖر صٲبُن، بخشی صٲبن اوس اکہِ دۄہ کوٚرمُت مُشاعرٕ اکھ، تتھ تھووُن سربراہ صمد میٖر صٲب، مگر تتہِ ٲسۍ بٔڑۍ بٔڑۍ شٲعر۔ ییٚلہِ سربراہ تِمو تھوو صمد میٖر صٲب تہٕ تِمو تتہِ ٲسۍ جج ٲسۍ باقٕے ٲسۍ، تِمن گوٚو دِلس منٛز خیالہ، اما اسہِ کیازِ تھووُکھ گامُک اکھ پٮ۪ٹھٕ صدر؟ صمد میٖر صٲبس نہٕ ٲس وننٕچ ضروٗرت۔ مۄخصر آیہِ صمد میٖر صٲبس وٲرۍ تہٕ یہِ ووٚتھ حض تھوٚد۔ أمۍ ییٚلہِ کلام پنُن پوٚر، تٔتی چھُ یِمو لیوٗکھمُت تَمی ساتہٕ۔ یہِ چھُ نوموٗشی نِش اوسمُت مُشٲعرٕ بخشی صٲبنِس دورس منٛز۔ تٔتی ووٚن یِمو سُہ، پڑھ پڑھ کے گیا پتھر، لکھ لکھ کے گیا چور، جس پڑھ سے یہ صاحب ملے وہ پڑھنا ہے اور۔ سُہ کیٛاہ حض لیوٗکھ یِمو تٔتی؟ کیٛازِ ہُمن ییٚلہِ دِلس گوٚو خیال، یہِ چھُ اکھ ان پڑھ اکھ، یِمن توٚر پانے فِکرِ۔ بیٚیہِ چھُ یِہُنٛد کلامہ اکھ، قد چونُے وُچھ مےٚ بالا یا محمد مصطفیٰ۔ تُہۍ وٕچھِو اکھ ان پڑھ ٲسِتھ، یہِ کتٮ۪تھ چھُ، یہِ کتھ مٔنزلس پٮ۪ٹھ چھُ، یہِ کوٚتتھ چھُ ووتمُت؟ کیٛازِ الف تہِ چھُنہٕ یِمو پوٚرمُت حض کِہیٖنۍ۔ یِمو چھُ 91 اکھ لیوٗکھمُت، زن 14 لنجہِ چھُ۔ کٲنٛسہِ شٲعرن چھُنہٕ لیوٗکھمُت 14 لنجہِ حض، باقیو چھُ لیوٗکھمُت ستَے لنجہِ۔ اگر وٕچھو تتھ 91، سُہ گژھِ پرُن، تتھ منٛز سنسکرت کتہِ آو، ہندی لفظ کتہِ آے، عربی لفظ کتہِ آے، فارسی، وۄنۍ یہِ اوس ان پڑھ اکھ، أمۍ کتہِ أنۍ تِم لفظ؟ یِم چیٖز گژھن پرٕنۍ۔ باقٕے چھُنہٕ کٲنٛسے لیوٗکھمُت 14 لنجہِ 91۔ اتھ کیٛاہ، شُکریہ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ أزِچ مجلس یۄس چھِ ییٚتٮ۪تھ آراستہٕ سپدان، یہِ مجلس چھِ J&K Academy of Art, Culture and Language کہِ طرفہٕ آراستہٕ ییٚتہِ سپدان، تہٕ اَتھ چھُ اتواس صمد میٖر فاؤنڈیشنُک، تہٕ بیٚیہِ چھُ بیٚیہِ تہِ کینٛژن ادبی تنظیٖمن ہُنٛد اَتھ اتواس، جموں کشمیر ثقافتی مرکز بڈگامُک تہِ۔ مقصد تہٕ مُدعا چھُ ییٚمیُک یِہوٚے، ییٚمہِ مجلِس ہُنٛد، کہِ ییٚتٮ۪تھ چھُ منظوٗم کلام یُس تہِ صمد میٖر صٲب رحمتہ اللہ علیہ سُنٛد چھُ، تہٕ سُہ لُکن تامتھ واتناوُن، تِمن مُحِبن تام، شائقیٖنن تام، یِم یوٚتتھ آز بڑٕ لولہٕ سان، چِکچاو سان وادی ہٕنٛدیو مُختٔلِف ضلعو پٮ۪ٹھٕ آمٕتۍ چھِ۔ تہٕ ییٚتہِ چھِ ساسہٕ بٔدۍ لُکھ گژھان یَتھ دۄہَس پٮ۪ٹھ جمع۔ تہٕ یہِ سورُے کلام یُس چھُ صمد میٖر صٲبُن، یہِ چھُ جمع کوٚرمُت کلچرل اکیڈمی واریاہ وقت برونٛٹھ، یِمن دۄہن محمد یوسف ٹینگ صٲب تَتہِ سیکرٹری اوس، تہٕ ترتیٖب چھُ دیُتمُت یہِ انجانی موتی لال ساقی صٲبن، تہٕ اکھ کُلیات چھِ آمٕژ ترتیٖب دِنہٕ، تہٕ سۄ کُلیات چھےٚ وٕنکٮ۪ن ایویلیبل کتاب گھر سرینگر۔ اگر کانٛہہ تہِ سامعیٖن یا شائقیٖن یا مُحِب آسہِ یژھان سُہ حٲصِل کرُن، تہٕ سُہ ہیٚکہِ تَتہِ حٲصِل کٔرِتھ، تِکیٛازِ محظوٗظ سپدِ اَصٕل پٲٹھۍ اَمہِ کلامُک۔ تہٕ کینٛہہ ؤری برونٛہہ سپُد مےٚ تہِ یہِ شرف حٲصِل، بوساطتِ مۄختیار صٲب۔ مۄختیار صٲب چھِ یِمن فرزند سٕنٛدۍ فرزند، غلام رسول میٖر صٲبٕنۍ فرزند۔ تہٕ اَسہِ دۄیو کوٚر تَتھ تصحیح، کُنہِ کُنہِ جایہِ اوس کلامَس منٛز کینٛہہ شعر پٲر کرنٕچ گُنجٲیِش، تہٕ سۄ شعر پٲر کٔر تَتھ منٛز۔ تہٕ أزکہِ ییٚمہِ مجلِس ہُنٛد کُلہُم مُدعا مقصد چھُ یہِ کہِ یۄس نوجوان پُے وٕنکٮ۪ن چھِ، تہٕ سۄ نوجوان پُے رٲغِب کَرٕنۍ صوٗفیتَس کُن۔ صوٗفیتُک کیٛاہ پیغام چھُ؟ صوٗفیتُک چھُ اَکوے پیغام، سُہ گوٚو بٲے بنٛدُت تہٕ مِلژار، اَتھواس اکھ أکِس سۭتۍ تھاوُن تہٕ کانٛہہ نہٕ بین زانُن۔ تہٕ وحدانیت چھِ یِہُنٛد کُلہُم نعرٕ۔ خۄدا چھُ کُن تہٕ رسوٗلِ پاک صلی اللہ علیہ وسلم چھُ تِہُنٛد ٲخری پیغمبر۔ حالانکہ تَمہِ برونٛہہ چھِ 124,000 پیغمبر در دُنیا آمٕتۍ، تہٕ مگر اَسہِ چھُ سانہِ ایمان اعتقاد اَتھ پٮ۪ٹھ کہِ ٲخری پیغمبر چھُ آن حضور صلی اللہ علیہ وسلم۔ تہٕ صوٗفیتُک پیغام چھُ یِہوٚے پیغام، تہٕ یِمن مجلسن منٛز چھُ یِہُنٛد کلام بوٗزِتھ أسۍ یِہوٚے پَلہِ پٮ۪وان سارنٕے۔ تہٕ اَسہِ پَزَن پَنٕنۍ بَچہِ اَتھ کُن زیادٕ کھۄتہٕ زیادٕ رٲغِب کَرٕنۍ۔ تہٕ ییٚتہِ چھُنہٕ بیٚیہِ دوٚیِم چیٖز کینٛہہ، بین چھُنہٕ ییٚتہِ کینٛہہ، مذہب و ملت چھُنہٕ ییٚتہِ الگ الگ کینٛہہ۔ ییٚتہِ چھِ سارنٕے ناد، تہٕ یُس یژھان آسہِ، یَس ییٚتیُک ناد آسہِ بُنیٲدی، تہٕ سُہ واتہِ یِمن مجلسن منٛز تہٕ گژھِ آرستہٕ تہٕ محظوٗظ سپدِ ییٚمہِ کلام نِش صمد ببنِس خدمتس۔ یِتھ پٲٹھۍ زن برونٛہہ کالہِ اوس، پتھ وقتس منٛز اوس یِوان یِم عُرس مناونہٕ، نہ صرف صمد میٖر صٲبنِسٕے آستانہِ عالیہس پٮ۪ٹھ، بلکہِ باقین جاین تہِ۔ تمہِ نِش چھُ آز ڈِفرنس گٔمٕژ تتھ پٲدٕ اکھ۔ تتھ چھِ زٕ چیٖز ذِمہٕ دار۔ اکھ چیٖز چھُ یہِ چیٖز ذِمہٕ دار کہِ سُہ سوشل میٖڈیا کہِ وساطت چھُ اَسہِ گرٕ گرٕ یہِ واتان۔ اگر وٕنکیٚس بہٕ کتھ چھُس کران، تہٕ یہِ چھُ پرٛٮ۪تھ کُنہِ جایہِ واتان، اس لیے چھُ ییٚمِس نہٕ فرصت آسہِ تہِ کینٛہہ، تہٕ سُہ چھُ محظوٗظ سپدان گرِ تہِ۔ سُہ چھُ اکھ وجہ۔ دوٚیِم وجہ چھُ یہِ کہِ یۄس مےٚ گُزٲرِش کٔر واریاہ پھِرِ، ییٚتہِ انتظامیہس پزن ییٚتہِ اقدام تُلٕنۍ۔ ییٚتہِ چھُ غلام رسول میٖر صٲبُن زٔمیٖن، ییٚتٮ۪تھ چھُ صمد میٖر صٲبُن زٔمیٖن، ییٚتہِ چھُ مۄختیار صٲبُن، ییٚتہِ چھُ بشیٖر صٲبُن۔ یِہِنٛدی، میون مطلب چھُ، یہِ چھُ یِہِنٛدٮ۪ن زُرٮ۪ن ہُنٛد یا یِہِنٛدٮ۪ن جدن اجدادن، یہِ چھِ یِمن وراثتی زٔمیٖن۔ تہٕ یِمن پزِ یہِ شیرُن، سنبھالُن، تِتھ پٲٹھۍ سٹیج بناوُن، تاکہِ روٗدس منٛز گژھِ نہٕ اَسہِ پرابلم، بٲرشہِ منٛز گژھِ نہٕ اَسہِ پرابلم، شیٖنس منٛز گژھِ نہٕ پرابلم۔ پرُس گٔے اَسہِ پرابلم، تیٖژ دِقت گٔے کہِ أسۍ ٲسۍ دَپان پروگرام گوٚژھ سپدُن، تہٕ أسۍ چھِ سٲری گٔمٕتۍ روٗدٕ سۭتۍ پرُس۔ اِوٕن کہِ اگر تۄہہِ بیٚیِو کہِ مےٚ چھُ پالیٖتھیٖن بیگ مُنِتھ سُہ اوٚنمُت جاکٮ۪ٹ سۭتۍ وٕنکیٚس، کہِ اگر آز تہِ موسم گژھِ خراب تہٕ بہٕ ہٮ۪کہٕ پَنٕنۍ پان بچٲیِتھ۔ تہٕ میون یوت بچاو کَرِ نہٕ کینٛہہ، سامعیٖن یِم چھِ، تِم کیٛاہ لاگَن تَمہِ وِزِ؟ یِمَن پَزِ اَتھ کُن خاص خیال تھاوُن تہٕ اَتے گژھن رٲغِب زیادٕ کھۄتہٕ زیادٕ۔ بیٚیہِ دوٚیِم چیٖز چھُ یہِ تہِ کہِ ییٚتٮ۪تھ چھِنہٕ گاڑِ تھاونَس آسان موقعہٕ۔ ییٚتٮ۪تھ گٔژھ پارکِنٛگ گژھٕنۍ۔ اگر یِمَن پَنُے زٔمیٖن آسہِ، تَمہِ دۄہ آسَن یِم ہٮ۪وان تَتھ رٮ۪نٛٹ، یا ہمساے ییٚتٮ۪تھ رٮ۪نٛٹ آسہِ ہٮ۪وان تَتھ، وہ الگ، وہ صحیح ہے۔ مگر بہتر پَزَن تِم اقدام تُلٕنۍ تہٕ نٔو پُے یی تیٚلہِ اَسہِ کُنَتھ، ییٚلہِ پرٛٲنۍ پُے پَنُن پان آسہِ سنٛبھولمُت۔ اگر أسۍ بِگڑیمٕتۍ آسو تہٕ نٔے پُے یی نہٕ اَسہِ کُن کینٛہہ۔ تِم دَپَن، یِم چھِ بِگڑیمٕتۍ، بہتر چھُنہٕ یِمَن کُن یُن کینٛہہ۔ شُکریہ۔